شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم، بعد اعوذ باللہ من الشیطان الرجیم، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِنو تُہۍ ماہِ رمضان کیو فیوض و برکاتو سۭتۍ مالا مال، بیٚیہِ کٔرِن اللہ تعالیٰ ہمو تہٕ غمو نِش آزاد۔ ماہِ رمضان کِس سیریٖدس اندر چھِ أسۍ أکِس أکِس رٕتِس خصلتس تہٕ صفتس متعلق تۄہہِ سۭتۍ کتھ باتھ کران۔ آز یتھ اہم صفتس متعلق تۄہہِ سۭتۍ أسۍ کتھ کرو، سُہ چھُ ماہِ رمضان تہٕ اپُز۔ ماہِ رمضان تہٕ اپُز، اگرچہ یہِ اکھ مذموم خصلت چھِ یہِ اپُز، مگر امِچ یۄس زن پسندیدٕ خصلت چھِ، یۄس اسلامس اندر چھُ، سُہ چھُ پزر۔ پزر کوٗتاہ ضروٗری چھُ، اپُز کوٗتاہ مذموم چھُ، یہِ کرو أسۍ تۄہہِ برونٛہہ کنہِ وٕنکیٚنس بیان کرنٕچ کوٗشش۔ تۄہہِ سارنٕے چھُ معلوم کہِ ماہِ رمضان چھُ روزدارن سٮ۪ٹھاہ بلند کردارس پٮ۪ٹھ فائز کران۔ یہِ روزدار چھُ تِمن اوصافن ہُنٛد مٲلِک بنان، یِم ہر لحاظ چھِ قابلِ مبارک، قابلِ افتخار تہٕ قابلِ اتباع۔ ماہِ رمضانس اندر چھُ یہِ مسلمان تہٕ روزدار ہر ممکن کوٗشش کران کہِ بہٕ گوٚژھُس اپزِ نِش پرہیز کرُن۔ کیازِ أمِس چھُ معلوم کہِ اپُز چھےٚ سۄ اکھ مذموم خصلت، یتھ متعلق متفق علیہ حدیثس اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہو ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، "من لم يدع قول الزور والعمل به"، یُس انسان نہٕ ماہِ رمضانس اندر تہِ اپُز ونُن ترایہِ، اپزِس پٮ۪ٹھ عمل کرٕنۍ ترایہِ۔ بخاری شریفس اندر چھُ آمُت، "والجهل"، یُس نہٕ اپُز تہٕ اپزِس پٮ۪ٹھ عمل کرنس سۭتۍ سۭتۍ جہل ترایہِ، "فليس لله حاجة في أن يدع طعامه وشرابه"۔ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہس چھنہٕ کٕہٕنۍ تہِ ضروٗرت یِتھِس انسان سٕنٛز کہِ سُہ کرِ پنُن پان فاقہٕ کش پیش، سُہ کرِ پنُن پان بۄچھِ ہوٚت پیش تہٕ تریشہِ ہوٚت پیش۔ اللہ تعالیٰ ہس چھُنہٕ تٔمۍ سُنٛد فاقہٕ کِہیٖنۍ تہِ ضروٗرت، بلکہِ چھُ اللہ تعالیٰ یژھان روحٲنی طور گژھِ یہِ روزدار گژھُن بیدار، تہٕ روحٲنی طور گژھِ یہِ بنُن ایپریشیبل تہٕ ایپلِکیبل۔ روحٲنی طور گژھِ أمِس سُہ امتحان کامیٲبی تہٕ کامرٲنی اندر گژھُن، یُس زن ماہِ رمضان کہِ ذٔریعہٕ أمِس ہٮ۪وان چھُ رۄبِ کائنات۔ پتہٕ گژھِ یہِ تِمن اہم صفاتن ہُنٛد مٲلِک بنُن، یِم أمِس نِش پسند چھُ کران رۄبِ کائنات، یِم خصائل تہٕ صفت ہیٚچھناونہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر پننِس اُمتس باوتھ، متفق علیہ حدیث مبارکس اندر، بروایت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، "علیکم بالصدق"۔ اے میانیو اُمتیو، تُہنٛدِ خٲطرٕ چھُ لٲزم پٔزیور آسُن، تُہنٛدِ خٲطرٕ چھُ لٲزم پزر اپناوُن، تُہنٛدِ خٲطرٕ چھُ لٲزم پزر عملاوُن، تُہنٛدِ خٲطرٕ چھُ لٲزم تُہۍ گٔژھِو پزرٕکۍ مٲلِک آسٕنۍ۔ ییٚلہِ تُہۍ پزر اپناون وٲلۍ بٔنِو، "فإن الصدق يهدي إلى البر"، یِہوٚے پزر چھُ واتناوان أکِس انسانس، أکِس مسلمانس نیکی تام۔ پزرٕ سۭتی چھُ اللہ تعالیٰ أکِس انسانس نیکی ہُنٛد توفیق عنایت فرماوان۔ أمۍ سٕنٛدِ خٲطرٕ چھِ نیکی ہٕنٛز وتھ سہل تہٕ آسان گژھان۔ اور ییٚمہِ ساتہٕ یہِ نیکی کرن والٮ۪ن اندر چھُ شٲمِل گژھان، فرمووُکھ، "وَإِنَّ الْبِرَّ يَهْدِي إِلَى الْجَنَّةِ"، تہٕ نیکی چھِ أکِس انسانس جنتس تام واتناوان۔ ثٲبت گوٚو حدیث مبارکہٕ تل، پزرٕے چھُ گۄڈٕنیُک پوو یُس زن جنتس تام چھُ أکِس انسانس واتناوان۔ اوے فرمووُکھ رسول اکرم صلی اللہ علیہ وسلم بیٚیِس حصس منٛز، "وَإِيَّاكُمْ وَالْكَذِبَ"، تُہنٛدِ خٲطرٕ چھُ لٲزم تُہۍ ٲسِو اپزِ نِش کمپلیٹلی پنُن پان اوایڈ کران، کمپلیٹلی ٲسِو تُہۍ پنُن پان مکمل طور اپزِ نِش پتھ رٹان، کیازِ "فَإِنَّ الْكَذِبَ يَهْدِي إِلَى الْفُجُورِ"، یِہوٚے اپُز چھُ واتناوان أکِس انسانس بُرٲیی تام، فسق و فجورس تام، غلط کردارس تام، غلط رفتارس تام، غلط عاداتن تام۔ وإن الفجور يهدي إلى النار۔ اور یہے فسق و فجور تہٕ نافرمٲنی چھِ أکِس انسانس واتناوان نارِ جہنمس تام۔ اللہ تعالیٰ دِیِن یتھ جماعتس نجات۔ اللہ تعالیٰ کٔرِن اسہِ پزرس پٮ۪ٹھ زندگی ہٕنٛدۍ لحظات و لمحات بسر کرنُک کردار عطا۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، اگر تُہۍ منافق پرزناوُن آسہِ، پیغمبر صلی اللہ علیہ وسلم فرمو، آية المنافق ثلاث۔ أکِس منافقہٕ سٕنٛز خصلت چھِ ترٛےٚ، أکِس رِوایتس اندر، بیٚیِس رِوایتس اندر ژور۔ آية المنافق ثلاث۔ أمِس منافقس چھُ ترٛےٚ بد خصلت آسان، یِمو نِش تۄہہِ مےٚ کمپلیٹلی پنُن پان بچاونُک چھُ حکم کرنہٕ آمُت۔ گۄڈنِچ بد خصلت یۄس زن أمِس منافقس چھِ آسان، فرمووُکھ، إذا حدث كذب، ییٚلہِ یہِ منافق چھُ کتھ کران، أمۍ سٕنٛزِ کتھِ منٛز چھُ اپُز آسان، أمۍ سٕنٛدِس گُفتارس اندر چھُ اپُز آسان، أمۍ سٕنٛدِس چیٖزس اندر چھِ آمیزش آسان، یا سُہ چھُ جھوٹا آسان، یا سُہ چھُ اپُز ونن وول آسان۔ وإذا وعد أخلف، ییٚلہِ یہِ وعدٕ کرن وول چھُ آسان، یہِ چھُ وعدس خلاف ورزی کران۔ وإذا اؤتمن خان، بیٚیہِ ییٚلہِ أمِس اَتھِ امانت چھُ دِنہٕ یِوان، امانت دار چھُ بناونہٕ یِوان، یہِ چھُ امانتس خیانت کران۔ ترٛنوَے چھِ قابلِ توضیح تہٕ قابلِ تشریح۔ وعدٕ تہِ چھُ پننہِ جایہِ اہمیتُک حامل، امانت تہِ چھُ پننہِ جایہِ اہمیتُک حامل، مگر آز چھِ أسۍ کتھ کران اپزِس پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم ہو فرمو، یُس یہِ اپُز چھُ، یہِ چھُ أکِس انسانس نافرمٲنی تام واتناوان، فسق و فجورس تام واتناوان۔ تہٕ قرآنِ مجیدن کوٚر بیان، يا أيها الذين آمنوا اتقوا الله، اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، اکھ کھوٗژِو پننِس پروردگارس، وكونوا مع الصادقين، بیٚیہِ دِیِو پنُن پان تِمن منٛز پیش کٔرِتھ یِم زن پٔزۍ چھِ۔ پٔزیارٮ۪ن منٛز کٔرِو پنُن پان پیش۔ پٔزیٲرۍ بنٲیہوکھ پنٕنۍ ساتھی، پٔزیٲرۍ بنٲیہوکھ پنٕنۍ اُٹھ بیٹھ یِمن سۭتۍ تُہۍ تھٲیِو، پٔزیٲرۍ بنٲیہوکھ پنٕنۍ کمپنی، پٔزیٲرۍ بنٲیہوکھ پنُن سرکل، پٔزیٲرۍ بنٲیہوکھ پنٕنۍ یار تہٕ دوس۔ کیازِ پزر ہسا چھُ سُہ چیٖز ییٚمیُک اعتراف چھُ غٲرن تہِ گژھان۔ تۄہہِ سارنٕے چھُ معلوٗم، یُتھُے نبوتٕچ تاج پوشی آیہِ کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، پیغمبر کریم صلی اللہ علیہ وسلم ہو اپنو عربُک سُہ رٮ۪واج، ییٚلہِ تتہِ کانٛہہ نٔو کتھ ٲس سپدان یا کُنہِ قٕسمُک ڈر تہٕ خوف اوس تِمن گھیراو کران، تِم ٲسۍ کھسان پہاڑی پٮ۪ٹھ، پہاڑی پٮ۪ٹھ کھٔسِتھ ٲسۍ تِم آواز دِوان، یا صباحا۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ اپنو یِہوٚے طریٖقہٕ۔ تِم تہِ کھٔتۍ پہاڑی پٮ۪ٹھ، پہاڑی پٮ۪ٹھ کھسنہٕ پتہٕ دِژ تِمو آواز، یا صباحا۔ سٲری لوٗکھ گٔے جمع۔ آز چھِ پیغمبر صلی اللہ علیہ وسلم، اوٚتام ٲسۍ نہٕ یِمن یہِ معلوٗم کینٛہہ یِم چھِ پیغمبر، البتہ سانہِ زبٲنۍ چھُ نیران بار بار پیغمبر صلی اللہ علیہ وسلم۔ آز چھُ محمد بن عبداللہ صلی اللہ علیہ وسلم ناد دِوان، اس لیے سب لوگ جمع ہو گئے۔ سبھی لوگوں نے اپنے جو مصروفیات تھے ان کو مؤخر کیا۔ تِم ہیٚتِن جمع گژھٕنۍ اتھ پہاڑی ہٕنٛدِس دامنس تلہٕ کنۍ۔ یُتھُے تِم جمع گٔے، یِمن چھُ رسول اللہ صلی اللہ علیہ وسلم شش بوزناوان، اگر بہٕ تۄہہِ ونہو یتھ پہاڑی پٔتۍ کِنۍ چھُ تۄہہِ پٮ۪ٹھ کانٛہہ فوج یُس زن جمع چھُ سپُدمُت اور وہ لوگ آپ پہ حملہ آور ہونے والے ہیں، کیا سا؟ فهل كنتم مصدقوني؟ تُہۍ چھِوا تِم یِم مےٚ اتھ تصدیق کران؟ تُہۍ مٲنِوا کہِ رسول اللہ صلی اللہ علیہ وسلم، محمد بن عبداللہ صلی اللہ علیہ وسلم یہِ ونان چھِ تہِ چھُ پوٚز؟ یِمو ووٚن، ضروٗر أسۍ کرو تُہنٛدِس تصدیق۔ ییٚلہِ یِمن وننہٕ آو کیٛاہ دِ، یِمو ووٚن، ما جربنا عليك إلا صدقا۔ اے محمد صلی اللہ علیہ وسلم، اسہِ چھُنہٕ زانٛہہ تہِ تُہنٛزِ زبٲنۍ پزرٕ بغٲر کِہیٖنۍ تہِ بوٗزمُت۔ یِم ٲسۍ یہِ گوٲہی دِوان انکار کرنہٕ باوجوٗد تہِ، هذا أمين، هذا صادق۔ یہِ محمد صلی اللہ علیہ وسلم، اگرچہ أسۍ یِہٕنٛز تعلیٖم چھِنہٕ اپناونہٕ خٲطرٕ تیار کینٛہہ، یِہٕنٛز دعوت چھِنہٕ اپناونہٕ خٲطرٕ تیار کینٛہہ، لیکن امہِ باوجوٗد چھِ أسۍ گوٲہی دِوان، هذا أمين، هذا صادق، یہِ ہسا چھُ امانت دار، یہِ ہسا چھُ پٔزیور۔ تہٕ اُمتی آسنُک ییٚمِس دعویٰ آسہِ، سُہ گژھِ نہٕ قطعاً تہِ پنُن پان دیُن اَپزِس منٛز پیش کٔرِتھ، کیازِ اَپُز چھِ مذموم خصلت۔ اَپزِ سۭتۍ چھِ اکھ انسان سمٲجی ناسوٗر پننِس پانس اندر دِوان پیش کٔرِتھ، ییٚمیُک نۄقصان تٔمِس صرف انڈیویجولسٕے یوت چھُنہٕ کینٛہہ، ییٚمیُک نۄقصان سٲرسٕے سماجس چھُ۔ امہِ سۭتۍ چھُ بعضے بیٛاکھ انسان چھُ تٔمۍ سٕنٛدِ اَپزِ سۭتۍ تمہِ انداز مُتٲثر گژھان، أمۍ سٕنٛز زندگی چھِ أجیرن بنان۔ اس لیے کوٚر اسہِ قرآنِ مجیدن حُکم، ییٚلہِ تُہۍ پنُن پان زانٛہہ تہِ کٔرِو پیش، تُہۍ کٔرۍزیو صادقیٖنن اندر پنُن پان پیش، پٔزیارٮ۪ن اندر پنُن پان پیش۔ ماہِ رمضان چھُ یہِ تربیت کران۔ یِتھ پٲٹھۍ تُہۍ یتھ رٮ۪تس اندر چھِو پنُن پان دِوان ہمیشہ صادق الوعد پیش کٔرِتھ، سُے چھُ دِوان پنُن پان پٔزیور پیش کٔرِتھ، یِتھے پٲٹھۍ چھُ باقٕے 11 رٮ۪تن تہِ اسہِ نِش یژھان پروردگار، أسۍ گژھو پزرٕکۍ متحمل آسٕنۍ، أسۍ گژھو پزر اپناون وٲلۍ آسٕنۍ، أسۍ گژھو پزر پھٔہلاون وٲلۍ آسٕنۍ، أسۍ گژھو پزرس سۭتۍ پنُن رشتہٕ مستحکم تہٕ مضبوٗط تھاون وٲلۍ آسٕنۍ۔ کیازِ اپُز یُس زن چھُ، اپُز چھُ أکِس انسانس سۄ اکھ بدخصلت یۄس زن أمِس سمٲجی طور تہِ چھِ بے اعتبار بناوان۔ ییٚلہِ اکہِ لٹہِ یہِ کٲنٛسہِ سۭتۍ چھُ اپُز کران، اس کے بعد اس انسان سے اس کا بھروسہ اٹھ جاتا ہے، پھر وہ زندگی بھر اس پر بھروسہ نہیں کرتا ہے۔ سماجی طور تہِ چھُ یہِ انسان گژھان بے اعتبار، تہٕ یُس پٔزیور چھُ آسان، تٔمِس سۭتۍ چھِ سٲری محبت کران، شفقت تہٕ محبت کران، اور پنُن پان تٔمِس برونٛہہ کنہِ انتہٲئی زیادٕ مطمئن لبان۔ یہِ چھِ ماہِ رمضانٕچ اکھ روحٲنی سۄ تربیت یۄس زن روزدار حٲصِل چھُ کران۔ اللہ تعالیٰ دِیِن اسہِ اتھ تربیتس پٮ۪ٹھ عمل پیرا سپدنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.